یہ تصد صوبہ ژےٚ کیٛاہ دٔلیٖل آز کیٛازِ ژٕ نہ زچھ چھُکھ نہ سا مویوٗس ژٕ کیٛاہ کال ترٛٲیِتھ بۄن کُن آز ہے پاگلا مےٚ اوس خوابا لۄکچارُک مگر یہِ نہ چھُنہٕ پوٗرٕ گژھان تاونَس کیٛاہ اوس ژےٚ یُتھ خوابا ہے مےٚ دوٚپ یور اِنڈیا کرہو دۄہ جوڑا چکر کیٛاہ بیکلا کیٛازِ ژےٚ اِنڈیاہسٕے منٛز چھُکھ مگر توتہِ تہِ کیٛاہ چھُ اوسمُت ژےٚ خواب کیٛاہ ہے خواب اوس مےٚ چون اگر نہٕ تتھ نِش کِہیٖنۍ ہے تھکان چھُکھ تلا ہے ژےٚ کُس خواب اوسُے یوٗتاہ ہے مےٚ اوس خوابا مےٚ دوٚپ بہٕ گژھا ہِندُستان دۄہ جوڑ چکرس تۄہہِ دۄن کیٛاہ خواب چھُ اوسمُت خواب اوس مےٚ مگر سُہ گوٚو نہٕ پوٗرٕے خواب اوسُے یوٗتاہ ہے مےٚ دوٚپ بہٕ کرا بھارتس چکرا دۄہ جوڑا کاسٹمبر ژٕ تہِ بھارتس منٛزٕے چھُکھ بیکلا ہے وۄنۍ کر کٲم ژےٚ کوٚت چھُے گژھُن ہِندُستان ژےٚ بھارت گژھُن مےٚ چھُ گژھُن اِنڈیا بہٕ چھُ تیٚلہِ أسۍ یِمو چکر کٔرِتھ بلٲے ژوٗرِ کڑو کُنہِ جایہِ پونٛسہٕ بہٕ چھُ تیٚلہِ نیرو ہے جُنید صوبا ژٕ کیٛاہ سیر خٲرٕے چھا ہے کیٛاہ وَنے احسان صوبا بہٕ اوسُس نا ہُمن گژھان رِشتہٕ منٛگنہِ اہن ہے تِمو کوٚر راتھ صاف اِنکار ہے کیٛازِ کوٚرُکھ اِنکار خٲرٕے چھا ہے تِمو دوٚپ ژٕ چھُکھ آسان دۄہے پھیران کھرس سۭتۍ ہے تِم ما پاگل گٔمٕتۍ ہے ژٕ کَتہِ چھُکھ آسان دۄہس کھرس سۭتۍ ژٕے مےٚ سۭتۍ چھُکھ آسان دۄہس اَدٕ بیکلا تِمو ووٚن نہ چونُے ہے ژٕ ما پاگلیا پکژٕ مےٚ سۭتۍ تِمن ہابیا وَلایا ہے بیکلا ژٕ کیٛازِ چھُکھ ٹینشن بران کیٛازِ ہے مےٚ ووٚنُکھ تٔتی مےٚ دوٚپُکھ مےٚ چھُنہٕ تُہنٛز کوٗر ضروٗرتھٕے مےٚ دوٚپُکھ مےٚ چھُ سُے کھار ضروٗرت ہے بہٕ چھا کھارا ژٕ چھکھ پاگل گوٚمُت ہے وٕچھ ژےٚ چھُے نہ اِنسلٹ گژھان مُشکِلا گژھان اَدٕ کیٛاہ ژےٚ چھُے نہ مُشکِل گژھان بہٕ تہِ چھُس کھار ہے جُنید صوبا ہے کیٛاہ ہے اکھ چیٖزا وَنے ژےٚ بہٕ ژےٚ ہیٚچھنو تہٕ بہٕ اِنگلِش کَرُن کِہیٖنۍ اِنگلِش کیٛاہ ژےٚ ہیٚچھُن ہے اَدٕ کیٛاہ یارٕ ہے ٲش کٔرِتھ بہٕ ہیٚچھناوا ژٕ تۄہہِ ہیٚچھناو زٕ پویِنٛٹ چھِ اِنگلِشس منٛز یِم چھی تھاوٕنۍ زبردست پٲٹھۍ یاد تۄہہِ ہیٚچھناو اگر لٔڑکی آسی نہ لٔڑکی چھی بایا لگان شی اچھا اگر لٔڑکہٕ آسی تٔمِس چھی لگان ہی مگر اکھ چیٖز توٚر نہٕ مےٚ سمجھ کِہیٖنۍ کیٛاہ وٕنۍ زَن آسن واریاہ لٔڑکی تِمن کیٛاہ رَلہِ أکِس لٔڑکی چھُنہ لگان بیکلا شی واریاہن لگہِ شی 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 پاگل اَدٕ کیٛاہ ہے بہٕ گژھ ہُمسٕے ماسٹر نِش نیا ژٕ ہیٚچھناوا غلط ہے نیرکھ کٔمۍ کُمو کُمو پرٛوفیسرو ہیٚچھمُت مےٚ نِش ہے کیٛاہ ہیٚچھ ژےٚ ہیٚچھ